والد صٲب ٹاسے منٛز گژھن کینٛہہ، بلکہِ آز چھِ اُمتٕکۍ، معاف کٔرۍزیو مےٚ، آز چھِ اُمتٕکۍ بعض والدین بدنصیب، بدنصیب چھِ۔ تِتھۍ بدنصیب والدین چھِنہٕ ییٚمۍ زٔمیٖن و آسمانن وٕچھمٕتۍ کینٛہہ۔ اکھ سٲتھی چھُ مےٚ پٔتمہِ لٹہِ فون کران، مولانا، مےٚ سۭتۍ چھُس واسطہٕ۔ دوٚپُن، مےٚ چھُ والدہ دَپان، چھُکھ سیوٚس بنیومُت۔ موج چھَس وَنان، سیوٚس چھُکھ بنیومُت، وجہ کیٛاہ؟ ژےٚ چھُے نہٕ کٲنٛسہِ لڑکی سۭتۍ غلط تعلق کینٛہہ۔ دوٚپُن، مجبوٗر چھُ مےٚ والدہ کران کٔژو تام دۄہو پٮ۪ٹھ، ژٕ کر کٲنٛسہِ لڑکی سۭتۍ غلط تعلق قٲیِم۔ تٔمۍ سٕنٛز والدہ زانہِ مےٚ، دوٚپمَس، تٔمِس ؤنۍ زِ پننہِ ماجہِ، مولوی صٲبُن دوٚپُے، ژےٚ ہِش بدنصیب موج ٲس نہٕ اُمتِ مسلمہ ضروٗرت کینٛہہ۔ مےٚ اوس یتیٖمی روزُن بہتر، مگر ژےٚ ہِش موج گژھِ ہے نہٕ مےٚ میلٕنۍ کینٛہہ۔ صحیح چھا کِنہٕ غلط چھُ؟ ییٚلہِ والدین یِتھۍ بدنصیب آسن، کانٛہہ فکر تہٕ کانٛہہ کوٚرن نہٕ کینٛہہ۔ بعض اولاد دَپان، أسۍ بنہاو کینٛہہ، والدین چھِ دَپان، أسۍ دِمہو نہٕ بننہٕ کینٛہہ، بننَے دِمہو نہٕ۔ خبر کۭتیاہ چھِ یِتھۍ بدنصیب۔ اللہ تعالیٰ کٔرِن تِمن ہدایت، اللہ تعالیٰ کٔرِنکھ صحیح ذہن عطا۔ بہٕ اوسُس عرض کران کہِ بِگاڑ، حضرت مفتی تقی صٲب دامت برکاتہم، تِم چھِ جواب دِوان کہِ والد صٲب کمہِ ساتہٕ گژھِ بری اولاد سٕنٛدِ بِگاڑ نِش؟ اولاد سٕنٛدِ بِگاڑ نِش کمہِ ساتہٕ گژھِ والد صٲب بری؟ یہِ چھُ بوزُن اہم مضموٗن۔ یۄس مےٚ آیت تلاوت کٔر، یا ایھا الذین قوا انفسکم و اہلیکم نارا، اے ایمان والے، پنُن پان تہٕ پننِس اہل و عیالُک پان بچاو جہنم کہِ نارٕ نِش۔ حضرت فرمان، اتہِ آو لفظ نار، نارِ جہنم کہِ نارٕ نِش بچاوُن پنُن پان تہٕ پنُن اہل و عیال۔ حضرت چھِ مثال دِوان کہِ اگر أکِس جایہِ اکھ نارٕ کھٲج چھِ، بیٹی دوٚپُس، ابو جان، ہوٗکھ چھُنہ ہُہ نار زٲلِتھ، أتھۍ منٛز لگاو بہٕ وۄٹھ۔ اولادن ووٚنُس، ابو، أتھۍ منٛز لگاو وۄٹھ، امی جان، أتھۍ منٛز لگاو بہٕ وۄٹھ۔ پتہٕ چھِ بیٹی پکان، والد صٲب کیٛاہ وَنہِ؟ آے نالایق بیٹی، اورٕ کوٚت گٔیَکھ، دَزٮ۪کھ اَتہِ، ژٕنۍ بٔنی، بیٹا، ژٕنۍ بٔنی۔ یی وَنہِ نا؟ اگر نہٕ سُہ باز آو تماشہٕ وٕچھِ، ڈوٚکھ دِتھ، والدین دِیَن جواب، کیٛاہ کَرن؟ کھڑا گژھن، تٔمِس رُکاین۔ اگر باسیو یہِ باز تہٕ یہِ باز آو نہٕ کینٛہہ، تٔمِس دَپن، زنٛگ پھٕٹراووس، یہِ لۄکُٹ نۄقصان کرو گوار، مگر أمۍ سُنٛد نارس منٛز پان ترٛاوُن کرو نہٕ گوار۔ فکر مند گژھِ وجہِ والد صٲب، دوستن تہِ أنۍ رٔٹِتھ، ہے، ییٚمِس اولادس کیٛاہ ژاو مےٚ ذہنس منٛز؟ ہو دوستو، تُہُنٛد احسان مند روزٕ ہا اگر یہِ میون اولاد سمجھٲیہُن۔ ہے میانہِ بیٚنہِ، سمجھاوتن یہِ میٲنۍ کوٗر۔ ہو سٹوڈنٹ کالجہِ والیو، تُہۍ چھِو ییٚمِس میٲنِس لڑکس سۭتۍ پران، تُہۍ سمجھٲوتن میون یہِ اولاد۔ رشتہٕ دارن بُلاے، گامہٕ کٮ۪ن مقدمن بُلاے، تَتٮ۪ن دوستن بُلاے، مِنت کٔرِتھ، زارٕ پار کٔرِتھ پروردگارس، یا اللہ، أمِس کیٛاہ ژاو میانہِ بیٹی ذہنس منٛز؟ یہِ کیٛازِ دَپان بہٕ ژھٕنہٕ پانس منٛز نارس منٛز وۄٹھ؟ کریا کِنہٕ کِہیٖنۍ نہٕ؟ اگر یہِ والد صٲب کوٗتاہ تہِ دُنیٲوی اعتبار کمزور آسہِ، دَپہِ دُکانس لگاو قُلُف أکِس رٮ۪تس، مگر یوٚتام نہٕ میانہِ بیٹی ہٕنٛدِ دٮ۪ماغ منٛز یہِ نیرِ، توٚتام بہٕ دُکان ترٛاوٕ نہٕ کینٛہہ۔ أتی روز پننہِ بیٹی واز پرس سمجھاوان، وجہِ والد صٲب تٔمِس بیٹی تَلے پننِس بٕڑٕ مٲلۍ سُنٛد سوال چھُے، مت کر تہٕ پریشان، وۄنۍ ساس کِنہٕ کِہیٖنۍ نہٕ، وۄنۍ ساس کِنہٕ کِہیٖنۍ نہٕ۔ مُلٲزِم تھاوِ ؤریَس تہِ لیٖو لگٲیِتھ، وجہ کہِ ہاے اولاد گوٚژھ نہٕ کانٛہہ وقان کرُن پانس۔ یہِ کُس نار چھُ؟ دُنیہُک نار۔ پتہٕ کیٛاہ گژھِ؟ مرِ تہٕ مۄکلہِ۔ پتہٕ چھُ آخرتُک مسلہٕ الگ، مگر دُنیٲوی اعتبار مۄکلہِ، بس یُتُے گوٚو أمۍ سُنٛد داستان ختم۔ حضرت مفتی تقی صٲب فرماوان دامت برکاتہم، یہِ نہ سا چھُ دُنیہُک نار کہِ رب فرماوان، قوا انفسکم و اہلیکم نارا، جہنم کہِ نار نِش، دُنیہٕکۍ نار نِش نہٕ کینٛہہ۔ سُہ کوٗتاہ خطرناک چھُ، حضرت مسلمس منٛز، ترمذی منٛز چھِ روایت، ییٚمہِ دُنیہٕکہِ نارٕ کھۄتہٕ 69 گنا زیادٕ حرارت چھِ جہنم کِس نارس۔ کٔژ؟ دانہٕ کہِ نارٕ کھۄتہٕ نہٕ کینٛہہ۔ آفتابس چھِ اکھ حرارت، ایٹمی ہتھیارس تہٕ ہائیڈروجن بمس چھِ اکھ حرارت، تٔتھۍ کٔرِو ملٹِپلاے تہٕ 69، 69۔ تُہۍ ؤنۍتو پانے، سُہ کیٛاہ طوٗفانہ بنہِ؟ نوجوانن آو ساینس والٮ۪ن سمجھ، یہِ کوٗتاہ بوٚڑ بار خطرناک مسلہٕ چھُ۔ اللہ تعالیٰ فرمان، امی نار نِش بچٲیہُن پنُن اولاد، پنُن اہل و عیال۔ تُہۍ ؤنۍتو، دُنیہٕکہِ نار نِش کٔرٕن ییٖژ کوٗشِش، اَمہِ کھۄتہٕ 69 گنا زیادٕ چھَس کَرٕنۍ محنت پنُن اولاد تہٕ پنٕنۍ بیٹی بچاونہٕ خٲطرٕ۔ اَدٕ چھُ بٔری والد صٲب، ؤنۍتن کۭژاہ محنت تہٕ کۭژاہ کوٗشِش کٔر۔ چھا کانٛہہ والد صٲب تیُتھ؟ معلوم سپدیو مُجرِم چھِ أسۍ حض۔ أسۍ چھِ مُجرِم۔ حقیٖقتاً، أسۍ چھِ یِمن مُتعلق سوال گژھن وول قیامت دۄہ۔ ترمذی منٛز، مسلمس یا مشکاتس منٛز چھِ روایت، فرمو حضرتو کہِ والدین چھِ پننٮ۪ن اولادن ہٕنٛدۍ ذمہ دار۔ یِمن یی پننٮ۪ن اولادن مُتعلق قیامت دۄہ پرٛژھ گار کرنہٕ، کلکم راع و کلکم مسئول عن رعیتہ۔ ہر اُمتی چھُ ذمہ دار، ہر انسانس یی پننہِ ذمہ دٲری مُتعلق سوال کرنہٕ۔ مگر بالکل لاپرواہ۔ ہاے پٔرِنۍ میٲنۍ بیٹی، أکِس بدنصیٖبس کریٛاو فون أکۍ عالمِ دیٖنن، دوٚپمس، یِم حظ چھِ اتہِ کالجِکۍ یِم، یُس ییٚتہِ بیٹی چھےٚ ترٛٲومٕژ کالجس منٛز، تتِکۍ تِم نوجوان کران فون کہِ أمۍ سٕنٛز بیٹی چھِ گۄناہ کران ییٚتہِ، تہٕ اَسہِ چھِ ییٚتہِ پریشٲنی گژھان، ییٚتہِ چھِ غٲر مسلم تان تہٕ پامہٕ دِوان۔ برائے مہربٲنی پنٕنۍ بیٹی سمجھاوان۔ دوٚپمس، مولوی صٲب، ژٕ کر خاموشی اختیار، فی الحال گٔے میٲنۍ بیٹی ڈگری حٲصِل کرنہِ، ڈگری کٔرِتھ یِوان، پتہٕ سونٛچو اتھ متعلق، پتہٕ سونٛچو۔ حالات چھِنہ والدینن معلوم کینٛہہ۔ پنجاب کٮ۪ن سٹوڈنٹن ہٕنٛدۍ، تِمن پرٛژھِو، کانٛہہ فکر کاکڑن نہٕ کینٛہہ۔ مےٚ نِش بوٗزِو، پنُن اولاد، پنٕنۍ بیٹی تنے تنہا سفرِ شرعی کھۄتہٕ دوٗر سوزٕنۍ، سفرِ شرعیس پٮ۪ٹھ سوزٕنۍ، ناجٲیز تہٕ حرام، ساسہِ لٹہِ چھُ حرام، ساسہِ مُجرِم سُہ والد صٲب، مُجرِم۔ سُہ دیٖندار اللہ وول آسہِ کیٛاہ وول آسہِ، مےٚ چھُنہٕ معلوٗم کینٛہہ۔ شریعت چھِ یِہوٚے، کانٛہہ کانٛہہ چھُنہٕ پنٕنۍ بیٹی دوٗر سوزنہٕ اجازت کینٛہہ، یا گژھِ تٔمِس کانٛہہ محرم سۭتۍ آسُن۔ کانٛہہ چھُ پرواہ نہٕ کِہیٖنۍ۔ پِتُر بوے چھُس مولوی صٲب۔ پروردگارس ژٕ یا اللہ، سانہِ کٔشیٖرِ ہُنٛد ساروی کھۄتہٕ بوٚڑ بار مُتقی تہٕ پرہیزگار اکھ ولی خدا چھُ، بُڈٕ چھُ گوٚمُت۔ کیٛاہ اجازت چھا میانہِ بیٹی تٔمِس سۭتۍ حجس گژھنس؟ کانٛہہ چھُنہٕ اجازت کینٛہہ۔ والد صٲب کیٛاہ چھُ پنٕنۍ زندگی ناس تہٕ برباد کران، یہِ بیٹی دوٗر سوٗزِتھ؟ اور بیٚیہِ کو ایجوکیشن، یہِ چھُنہٕ معلوٗم تۄہہِ کینٛہہ، یہِ اُمت مسلمس خٲطرٕ کۭژاہ بٔڑ بار مُصیبت چھُ یہِ۔ یہِ چھُ تیوٗت بوٚڑ بار مُصیبت، شاید یوٗتاہ بوٚڑ بار ظُلُم چھُنہٕ اُمت مسلمس اور یوٗت نۄقصان گوٚمُت کُنہِ دورس منٛز کینٛہہ، یوٗتاہ نۄقصان یتھ ملتس، نبی سٕنٛدِس اُمتس ییٚمہِ کو ایجوکیشن ذٔریعہٕ گوٚو۔ یہِ چھُ بوٚڑ بار نۄقصان، تبٲہی مچے تبٲہی۔ خواتیٖنن ہُنٛد عزت و عفت لُٹے، نوجوان بیٹین ہٕنٛز عزت لُٹیو، نوجوانن زندگی برباد، الا ماشاء اللہ۔ نہ چشمہٕ محفوٗظ، نہ دِل محفوٗظ، نہ جوٲنی محفوٗظ، نہ زندگی محفوٗظ۔ اتہِ کم نیرن؟ بس یِمے داغدار جوان نیرن وۄنۍ، داغدار بیٹی نیرن۔ داغ، یہِ چھُ پلاننگ اُمت مسلمس خلاف۔ ییٚمہِ ساتہٕ حضرت صلاح الدین ایوبی علیہ رحمہ بیت المقدس فتح کران، اکھ یہودین ہُنٛد جنرل چھُ سمکھان، اے صلاح الدین، تۄہہِ نیوٗتھ بیت المقدس فتح کٔرِتھ، البتہ یورُک بوز پیغام سون، أسۍ کرو تیٖژ محنت اُمت مسلمہٕ چٮ۪ن خواتیٖنن پٮ۪ٹھ، کانٛہہ بیٹی ہُنٛد یہِ بدن تھاوو نہٕ محفوٗظ وۄنۍ، تٔمِس تھاوو نہٕ یہِ صلٲحیت کٲنٛسہِ صلاح الدین ایوبیَس جنم دِنس۔ تِہُنٛد زندگی بگاڑو، تِہُنٛد بدن نِمو برباد کٔرِتھ، تِہٕنٛز جوٲنی نِمو برباد کٔرِتھ۔ کانٛہہ اُمتٕچ بیٹی روزِ نہٕ یتھ قٲبِل، سۄ دِیہِ صلاح الدین ایوبیَس جنم۔ چھا کانٛہہ باغیرت والد صٲب یُس چیلنج کرِ یہودی نسلن، اے یہودیو، خواب و خیال چھُو، بہٕ نبی سُنٛد اُمتی کرٕ پننہِ بیٹی رٲچھ، انشاءاللہ اکوے صلاح الدین ایوبی میلہِ نہٕ اُمتس کینٛہہ۔ أسۍ والدین کرو وۄنۍ کرور بدی صلاح الدین ایوبی اُمتس عطا۔ مگر کانٛہہ چھُنہٕ یہِ چیلنج فیس کرنہٕ خٲطرٕ تیار کینٛہہ۔ رٹھ حظ، او یہودیو، تُہۍ چھِو یہِ پلاننگ، رٹھ میٲنۍ بیٹی یہِ پٲج تہٕ پوٗس مےٚ، ذہانت کٔرِوس پننہِ مطابق قٲیِم، پرنٲیِن پنُن نصاب۔ یہِ چھِ میٲنۍ بیٹی، مگر فرما بردار گژھِ تُہنٛز آسٕنۍ۔ یہِ چھِ رۄب سٕنٛز بندی، مگر اطاعت شعار گژھِ تُہنٛز آسٕنۍ۔ یہِ چھِ نبی سٕنٛز شہزادی، یہِ گژھِ نبی سُنٛد دشمن تہٕ باغی آسٕنۍ۔ یِہوٚے چھُ مسلہٕ۔ مگر اور چھِنہٕ أسۍ یوٗتاہ ڈیٖپلی تہٕ گہرٲیی سان سمجھان کینٛہہ۔ کاش اَسہِ صحیح ذہن گژھِ ہے نصیٖب، کاش اُمتٕکۍ والدین گژھن بیدار۔ سٮ۪ٹھاہ کُڑان چھُ اُمتٕکۍ علماء، ہاے کاش والدینن بیدار زندگی، بیدار مغز گژھِ ہے، والدین گژھِ ہے، یِمن صحیح ذہن گژھِ ہے نصیٖب۔ یہِ اُمت لُٹہِ ہے نہٕ کینٛہہ۔ یہِ پارکن ہٕنٛز غلاظت کُس وٕچھِ؟ یہِ سکوٗلن ہٕنٛز یہِ گندگی کُس وٕچھِ؟ ییٖتیٛاہ ہُنٛد استحصال گوٚو، ییٖژاہ بیٹی لُٹے، ییٖتیٛاہ ہُنٛد حیات پاک دامنی لُٹے، ییٖژاہ ہٕنٛز زندگی لُٹے۔ وجہ کیٛاہ؟ والدین چھِ یہِ سورُے وٕچھِتھ تہِ بالکل نظر انداز کران۔ گژھ میانہِ بیٹی رٹھ، پینٹ شرٹ تہِ گٔے میاننٕے پونٛسن، یہِ بیگ تہِ گوٚو میاننٕے پونٛسن، یہِ سکوٗٹی گٔے تہِ میاننٕے پونٛسن۔ فلٲنی کالجس منٛز بنگلہ دیش سوزتھ 29 لچھ پیکج زٔمیٖن پیٚیِن مےٚ کٕنٕنۍ۔ نیر بیٹی، کر ایٖمانس سۭتۍ سودا، پننِس حیاتس سۭتۍ سودا، پننِس آخرتس سۭتۍ سودا۔ والد صٲب، یوٚتام ژےٚ زِندٕ چھُے، ژےٚ تھایی نہٕ کانٛہہ کوتاہی توٚتام ایٖمان لُٹاونہٕ خٲطرٕ کینٛہہ۔ کر میانہِ بیٹی، کاش بیدار گژھِ۔ اس لیے چھُ اَسہِ یِم حضرات ییٚتہِ یہِ میون یہِ گُزٲرِش بوٗز۔ انشاءاللہ ارادٕ کرن تِم والدین، اگر پرناوہو، مگر میانہِ بیٹی ہُنٛد عفت گٔژھ نہٕ تارٕ تارٕ گژھٕنۍ، تٔمۍ سُنٛد حیا گوٚژھ نہٕ لُٹُن کینٛہہ، سۄ گٔژھ نہٕ میٲنِس نبی سٕنٛز باغی بنٕنۍ کینٛہہ، سۄ گٔژھ نہٕ ییٚمہِ اسلامٕچ دُشمن بنٕنۍ کینٛہہ۔ آز چھِ دُشمن یِوان تیار کرنہٕ۔ وٕچھِو صحابہن خلاف، یہِ چھُ اُمتُک اکھ دُشمن، اکھ طبقہٕ کھڑا گژھان۔ یہِ چھُ اکھ پلاننگ۔ علامہ سیوطی علیہ رحمہ چھُ لیکھان، مفتاح الجنہ فی احتجاج بالسنہ، تتھ منٛز چھِ حضرت لیکھان، یہِ کیٛاہ پلاننگ چھِ؟ اصل چھِ یہِ اُمت مسلمہ باغی بناوٕنۍ ییٚمہِ دیٖنٕچ، اسلامٕچ۔ اوے چھُ گۄڈٕنیتھ سٹیپ باے سٹیپ یِوان تیار کرنہٕ۔ گۄڈٕ صحابن ہٕنٛز بدگُمٲنی، اسلافن ہٕنٛز بدگُمٲنی، اکابرن ہٕنٛز بدگُمٲنی، علماہن ہٕنٛز بدگُمٲنی، ٲخرس پٮ۪ٹھ بس بنن یِم دیٖنٕکۍ تہٕ نبی سٕنٛدۍ تہٕ خۄداے سٕنٛدۍ دُشمن۔ اس لیے چھُ والدینن پانہٕ یتھ پوٗنٛجی رٲچھ۔ والدین اگر بیدار گٔے، یہِ اُمت بنہِ، یہِ سٲنۍ کٔشیٖر لُٹہِ نہٕ کینٛہہ۔ ییٚمہِ کٔشیٖرِ ہُنٛد مستقبل، ییٚمہِ کٔشیٖرِ ہُنٛد فیوٗچر چھُ واریاہ تاریٖک، واریاہ تاریٖک۔ الا کہِ والدین اگر بیدار گٔے، یتھ کٔشیٖرِ ہیٚکہِ نہٕ کانٛہہ دُنیہُک طاقت لُٹٲیِتھ کینٛہہ، کانٛہہ دُنیہُک طاقت ہیٚکہِ نہٕ یتھ لُٹٲیِتھ کینٛہہ۔ اس لیے چھُس بہٕ بیٚیہِ گُزٲرِش کران، والدین گژھن پننٮ۪ن اولادن متعلق فکر مند۔ ٹھیٖک چھُ، دُنیا دار تہِ گژھِ اُمت مسلمہ آسٕنۍ، مگر دُنیا دار بننہٕ برونٛٹھ چھِ أسۍ دیٖندار بنُن۔ گۄڈٕ چھِ أسۍ خۄداے سٕنٛدۍ بندٕ، گۄڈٕ چھِ أسۍ یِم سانہِ بیٹی نبی سٕنٛز شہزادی، گۄڈٕ بنو خۄداے سُنٛد فرمانبردار، نبی سٕنٛدۍ اطاعت شعار، پتہٕ گٔے دُنیا وٲلۍ بناوٕنۍ۔ سُہ دُنیا چھُنہٕ مُضِر کینٛہہ، سۄ ڈاکٹری تہٕ سۄ انجینئری چھَنہٕ مُضِر کینٛہہ۔ ہاں، سُہ عہدٕ یُس دیٖن فراموش کٔرِتھ میلہِ، سُہ چھُ لعنت، سُہ چھُ مُصیٖبت، سُہ چھُ تبٲہی ہُنٛد سامان۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق عطا۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت.